کنٹِنیو کنٹِنیو چھِ أمِس کَنڈِشَن. بہٕ چھُس تَمام مُسلمان بایَن گُزٲرِش کَران اللہ کے لیے اللہ کہِ رضا کے لیے یہِ ویٖڈیو کٔرۍتو شِیَر اگر 10-10, 15-15, 20 رۄپیہِ أسۍ کَرو خۄدا سٕنٛدِ خٲطرٕ خۄدا کہِ رضا خٲطرٕ کَرو أسۍ یہِ أمۍ سٕنٛدِس اٮ۪کاوُنٛٹَس منٛز ترٛاوو یِم پونٛسہٕ أمۍ سُنٛد جان بَچے. اگر أسۍ اَکھ سِگریٹ بنٛد کَرہاو اگر أسۍ مِثال طور پَر اگر أسۍ رِچارٕج اَکھ بنٛد کَرہاو اگر 3-3 سِم 4-4 سِم چھُ یہِ بَچاوو یِم پونٛسہٕ یِم ترٛاوو أمِس اٮ۪کاوُنٛٹَس منٛز تاکہِ أمۍ سُنٛد جان بَچے. اور تُہۍ وٕچھِو أمۍ سٕنٛز زَنان کۭژاہ چھِ وَدان, یِم بَچہِ کۭتیٛاہ چھِ پریشان, یِم کۭتیٛاہ پریشان چھِ. اور أسۍ چھِ مُسلمان, اَسہِ چھِ پَگاہ اَتھ پٔکٕر روزِ معاشرَس منٛز پٔکٕر اور اَسہِ رَٹہِ اللہ تعالیٰ اگر نہٕ أسۍ یِمَن لُکَن واتو کینٛہہ, اگر أسۍ یِمَن لُکَن مَدَد کَرو کینٛہہ, اِمداد کَرو کینٛہہ, سورُے کینٛہہ روزِ دُنیاہٕکۍ یِم تہِ أسۍ ٲش اَتھ کَران چھِ یِم روزَن پنٛنی جایہِ. تُہۍ وٕچھِو مُسلمان بایو لۄکٕٹۍ ماسوٗم بَچہِ, یہِ کوٗر وٕچھتَن تُہۍ, اَکھ کوٗر اَکھ بَچہِ چھِ زانان مٲلۍ سُنٛد یہِ حالت کیٛاہ گژھان چھِ مٲلِس ییٚلہِ مول أکسٕے جایہِ بیٚہوان چھُ. یہِ چھُ زِندٕ مٲتھ, یہِ چھُ زِندٕ مٲتھ, اور زِندٕ مٲتھ چھِ بٮ۪ڈَس پٮ۪ٹھ. أمِس زِندٕ مٲتَس کَرو أسۍ مَدَد. نیٖرِو سٲری, کٔڑِو پَنُن فون اور کٔرِو مَدَد أمِس. اگر نہٕ کٲنٛسہِ مُسلمان بٲیِس وقتی طور ₹10, ₹15 اٮ۪کاوُنٛٹَس منٛز چھُ کینٛہہ, تِم ہٮ۪کَن یَتھ کَم سے کَم یَتھ ویٖڈیوَس شِیَر کٔرِتھ. اور ییٚتہِ چھِ بابی, أمِس تہِ وَنو أسۍ کیٛاہ دٔلیٖل. بابی کیٛاہ مَسلہٕ ہے, کیٛاہ واسکو رو مت بابی, کانٛہہ ایٚکسِڈنٛٹ کانٛہہ ٲسکی سرینگر میں ایٚکسِڈنٛٹ ہوا ہے, تب سے ایسے ہی ہے, جس سے ایٚکسِڈنٛٹ کیا وہ پھر بھاگ گیا, تو پھر آپ کو کون کماتا ہے, بچوں کے لیے کون پکاتا ہے, کماتا کوئی نہیں ہے, تو پھر آپ گھر میں کیا آج ہے کچھ کھانے کے لیے, کچھ ہی نہیں ہے. میانہِ مُسلمان بایا کٔرِو حج, وٕنکیٚنس چھُ حج یِہے, یہِ تہِ چھُ حج کَرُن. تُہۍ وٕچھِو اگر کانٛہہ مِسکیٖن محتاج تُہنٛدِس ذٔریعہٕ وۄتھِ تھوٚد وۄتھِ, یہِ نیرِ نٮ۪بر, اُہُنٛد عیال یی پالنہٕ, اور اگر یِم کھیٚون چٮ۪ن اخراجات برابر کَرَن اُہُنٛد تُہنٛدیو پونٛسو سۭتۍ ₹10 سۭتۍ, تُہۍ وٕچھِو ماسوٗم بٔچی, اور تُہۍ وٕچھِو یِم لۄکٕٹۍ بَچہِ کوتاہ چھِ وَدان. لۄکٕٹۍ کوٗر یِمن شُرۍ آسان تِم سَمجھن پانہٕ یہِ حال, اکھ ماسوٗم بَچہٕ. بھاے اِنسانیت بھی ہے کُچھ, اِنسانیت بھی ہے, اِنسانیت کا خاتمہ مت نِکالو, کیونکہ یہِ اِنسانیت کا درجہ ہے, یہاں پر ہم اِنسان ہیں اور مُسلمان ہیں, ہُم اُمتی نبی کٔرِتھ سُنٛد اُمتی ہیں, اَسہِ پٮ۪ٹھ چھِ فرض بَنان, کیٛازِ سُہ اوس پانَس کَنہِ لاگان اور باقٕیَن غریٖبَن اوس دِوان, اَسہِ پٮ۪ٹھ چھِ فرض بَنان, حق بَنان کہِ یِمَن محتاجَن مِسکیٖنَن اَسہِ مَدَد کَرُن. باقٕے وٕچھِو تُہۍ یِہُنٛد حال, اگر اوپر بھی دیکھا جایے تُہۍ وٕچھِو یِہُنٛد حال, یِم کَتھ منٛز روزَن, کیٛازِ وَنٛدٕ چھُ یِنہٕ وول. یِم اوس بِچٲرۍ یِم ہینٛڈی کیپٹَن, پَنُن پان کوٚرمُت ہوتہِ کٲم, پَنُن پان اوس ایٚڈجَسٹ تھوڑا بہت کوٚرمُت, آسان اوس کَران اوس ریڈَس پٮ۪ٹھ اورٕ یورٕ کینٛہہ کیُتھ, مگر یہِ عیال چھِ وٕنکیٚنَس دَرپدَر, نہ چھُ یِمَن پٮ۪ٹھ یَتھ تالو دِتھ. اور اگر وٕچھو أسۍ سایڈَس, وٕچھو أسۍ کہِ یَتھ اگر دارِ وٕچھو أسۍ, دارِ تانۍ چھِنہٕ یَتھ ٹوٹَل کِہیٖنۍ, اگر سایڈَس وٕچھو أسۍ, کیٛازِ سِلٲے کَلان چھُ, یہِ چھُ فار فٕلنٛگ ایریا, اَکھ ہِلی ایریا, یَتھ ایریاہَس منٛز واریاہ شیٖن پٮ۪وان چھُ. اور تاکہِ اَسہِ پٮ۪ٹھ چھِ فرض بَنان, أسۍ کَرو کٲم, یِمَن مُسلمان بایَن کَرو مَدَد, أمِس بیٚیہِ کَرو مَدَد. نیٖرِو خۄدا راہ, خۄدا کے لیے نِکلو. اور یہِ تہِ چھُو اَکھ جہاد اَکھ, اگر تُہۍ یِمَن مَدَد کٔرِو, یِمَن مِسکیٖنَن محتاجَن مَدَد کٔرِو, تُہۍ وٕچھِو یہِ کوٗتاہ تَرسان چھُ اور أمِس کیٛاہ حال آسہِ وٕنکیٚنَس. اور یہِ سٲنۍ بیٚنہِ, یہِ چھِ یِم بَچہِ ہٮ۪تھ, اَکھ لۄکُٹ ماسوٗم بَچہِ چھُ نٮ۪بَر وٕنکیٚنَس, اور یِمَن چھُنہٕ گَرَس منٛز وۄنۍ کانٛہہ چیٖز. اگر أسۍ آوُٹ سایڈ تہِ نظر ترٛاوو یِہُنٛد, یِہُنٛد کَنڈِشَن واریاہ کِرٛٹِکَل. اور بہٕ چھُس تَمام مُسلمان بایَن پُرزور گُزٲرِش کَران خۄدا کے لیے, خۄدا کہِ رضا کے لیے یِمَن کٔرِو پوٗر مانت, اور بیٚیہِ کٔرِو یہِ ویٖڈیو شِیر. اور یُس اٮ۪کاوُنٛٹ نمبر ییٚتہِ ییٚمِس مِسِز سُنٛد چھُ, اٮ۪کاوُنٛٹ نمبر چھُ 01350408504x0136. بیٚیہِ اکہِ پھِرِ وٕچھِو 01350408584x0136. اور یُس اٮ۪کاوُنٛٹ ہولڈَرَن ناو چھُ, أمِس چھُ ناو خورشیٖدا بیگم, اور آی ایف سی کوڈ چھِ ییٚتہِ حظ JAK0HYHAMMA. اگر کٲنٛسہِ تہِ مُسلمان بٲیِس یِمَن بھرپوٗر معاونت آسہِ کَرُن, مَدَد آسہِ کَرُن, اور تِم یِن یوٚتانۍ, یِہُنٛد اٮ۪کاوُنٛٹ یُس فون نمبر چھُ سُہ چھُ 8899353596777. بیٚکہِ پھِرِ بوٗزِو 8899353596777.